تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ مےٚ سٮ۪ٹھاہ خوشی زِ سون یہِ پرٛٮ۪ژٕ کُل چھُو تۄہہِ یِوان پسنٛد، بیٚیہِ چھِو تُہۍ بَڑٕ جان کمنٹ لیکھان، بیٚیہِ چھِ سٲنۍ فرمٲیش تہِ یہِ کہِ یہِ تھٲیزیو جٲری۔ اَسہِ چھُ یہِ وٕچھنَس بَڑٕ مَزٕ لگان۔ اَمی خٲطرٕ چھِ بِملا جی، یِمَن تہِ چھُ اَسہِ سۭتۍ بَڑٕ مَزٕ لگان، آز بیٚیہِ اَسہِ دعوت دِژمٕژ یَتھ پرٛٮ۪ژٕ کُلِس منٛز۔ بِملا جی، تُہُنٛد چھُ أزکِس پرٛٮ۪ژٕ کُلِس منٛز سواگت۔ نمسکار۔ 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 تہٕ بِملا جی، تۄہہِ چھا پتہ، مےٚ تہِ چھو کل روزان ییٚمِچ، تہٕ مےٚ چھِو تیٖتۍ فون پننٮ۪ن کُلیٖگن ہٕنٛدۍ یِوان، میڈم، تۄہہِ کوٚروٕ اکھ بڑٕ جان کٲم شروٗع، پرٛٮ۪ژٕ کُل تھٲیزیو جٲری۔ جٲری، آ، بِلکُل، بِلکُل۔ راتھ ٲسٕس بہٕ أکِس جایہِ گٔمٕژ، تَتہِ چھِم پرٛژھان، "بِملا جی کَتہِ چھے؟" یہِ چھُ باسان، یہِ بی سکویر سجیو ہیوٗ، کیٛاہ تام یہِ بھارتی بِملا۔ بھارتی بِملا چھِ۔ ہاں، تہٕ وۄنۍ ؤنۍ تو تہٕ آز نٔو پرٛژھ کۄس چھو تۄہہِ أنمٕژ؟ تُہۍ چھِو آسان پرٛاران، بِلکُل، بِملا جی کر وَنہِ پرٛژھ۔ مےٚ چھِ اکھ بوٗزمٕژ لۄکچار۔ چھےٚ پتہ فادرس سۭتۍ اَسہِ ٲس نا جویِنٹ فیملی ٲس، یہِ اوس اکثر وَنان، "شینکرٕنۍ مَکٕز۔" ٲس نا، یہِ چھِ شینکرٕنۍ مَکٕز، یہِ کیٛاہ گوٚو؟ شینکرٕنۍ مَکٕز اگر یِتھ کٔنۍ، مطلب، ایڈمنٹ، یہِ پننِس یہِ تٔمۍ ووٚن، تہِ چھُ تٔتھۍ پٮ۪ٹھ چھُ بس، جٲری تٔتھۍ پٮ۪ٹھ چھُ سُہ روزُن۔ مگر اَتھ چھو پٔتۍ کِنۍ کہانی تہِ۔ اچھا۔ یہِ چھَنہٕ یِتھَے وۄنۍ شینکرٕنۍ مَکٕز، سُہ شینکرٕنۍ مَکٕز کٲنٛسہِ خٲطرٕ چھِ أسۍ وَنان، ہے، یہِ چھُ شینکرٕنۍ مَکٕز۔ کہِ he is adamant to his word، یہِ أمۍ ووٚن، أمِس چھُ تی کَرُن، that's final۔ مگر سُہ چھَنہٕ دَپان، یہِ اوس اکھ رازدان صٲب، کنہِ کٔدلہٕ ٲسۍ یِم کٔشیٖرِ روزان، مسٹر رازدان، سُہ اوس ریونیو ڈپارٹمنٹس منٛز۔ أمِس اوس زٕ ترٛےٚ لٔڑکہٕ۔ اکھ لٔڑکہٕ اوس أمِس، تٔمِس اوس ناوٕے شنکر ناتھ۔ اچھا، شنکر ناتھ۔ شنکر، أمِس، مگر أمِس ٲسۍ یِم پیار سان شنکر شنکر وَنان، شنکُر۔ یِم ٲسۍ أمِس وَنان یہِ۔ یہِ اوس ریونیو ڈپارٹمنٹس منٛز، أمِس گٔے اَکہِ پھِرِ کۄلگوم ٹرانسفر۔ یہِ چھو تھوڑا زیٖٹھ پَہَن، تۄہہِ پیٚیوٕ برداشت میٛٲنۍ پرٛژھ کَرٕنۍ، کیٛازِکہِ پرٛژھ ووٚنوٕ کھولٕنۍ تہٕ بہٕ وَنو اَمِچ کہانی تہِ پٔتۍ کِنۍ۔ یِم گٔے کۄلگوم، أمِس گٔے کۄلگوم ریونیو ڈپارٹمنٹس منٛز ٹرانسفر۔ یُس یہِ شنکر اوس، یہِ اوس نیچر لَوِنٛگ تہٕ بیٚیہِ گاڈ فیرِنٛگ، مطلب نہ سُہ بھگوانس سۭتۍ ہیوٗ چھِ سنیاسی، أکِس لایہِ سۭتۍ، ہاں۔ أکِس لایہِ سۭتۍ، من سنیاسی۔ لۄکُٹ اوس وُنہِ۔ یُتھُے یِم کۄلگوم گٔے، اَتہِ اوس کۄلگامہِ، چھو تۄہہِ پتہ کۭژاہ بیوٹی ٲس اَتھ کٔشیٖرِ سانہِ، نیچر کیٛاہ اوس سۄندر۔ اَتہِ ٲس اکھ کۄل وَسان۔ یہِ گوٚو، مول درٛاو دفتر، یہِ بچہِ درٛاو، أمِس ٲس آسان اکھ نا کُلہاڑِ ایکس، اوس اَتھ کھنان، ییٚتٮ۪تھ گژھِ، ہُتٮ۪تھ کھنان، ییٚتٮ۪تھ کھنان، أمِس ٲس یہِ آسان یَتھ پٮ۪ٹھ۔ یِتھ کٔنۍ زَن اوس یہِ آسان، یہِ اوس نا مستانہٕ ٹایپ لٔڑکہٕ۔ یہِ درٛاو تہٕ یہِ گوٚو، یہِ چھُ اَتھ آرَس منٛز اوس اکھ پَل۔ یہِ گوٚو تہٕ اَتھ پَلَس پٮ۪ٹھ بیوٗٹھ۔ وَنان تیوٗتاہ روٗد تہٕ شیٖن، ہوا کوٚڑُن کہِ کُلۍ کٔٹۍ ہِلے۔ اَتہِ گوٚو ووٚتھ طوٗفانُک یہِ، یہِ چھُ اَتھ پَلَس پٮ۪ٹھ۔ مگر گابریو، بَچہِ تہِ اوس، یہِ گابریو کہِ بہٕ کیٛاہ کَرٕ وۄنۍ۔ یہِ چھُ تٔمۍ سٕنٛزِ، مطلب، یہِ چھُ مےٚ بوٗزمُت پنٛنِس فادرَس نِش۔ تہٕ تٔمۍ تہِ چھُ وۄنۍ، میٲنِس فادرَس تہِ گٔے وۄنۍ، تۄہہِ چھو پَتہ، تِمَن تہِ گٔے وۄنۍ ییٖژاہ ایج۔ یِم دَپان أمۍ بَچَن ووٚن پَتہٕ تَمہِ وقتہٕ، بہٕ کھوٗژُس سَکھ، مےٚ کٔر بھگؤتی یاد۔ مےٚ سا باسیو، مےٚ دیُت بھگؤتی پنٛنہِ دوتہِ پَژھِ سۭتۍ۔ یہِ تہٕ بہٕ آس بٔٹھِس لاینہٕ۔ سُہ مٔنٛزِم پیٖریڈ، سُہ چھُنہٕ مےٚ یاد، مگر یُتھُے بٔٹھِس پٮ۪ٹھ یہِ باقیو بَچو وُچھ، تِمو کوٚر أمِس ژَرِ پوٚپ۔ شنکر، یہِ اوس نا وۄنۍ، أمِس ٲسۍ نا وَنان، یہِ چھُ شنکر سنیٲسۍ۔ یہِ اوس لۄکٹُے اوس، وُنہِ اوس نہٕ خانٛدرَس لایق، مگر أمِس کوٚر یِمو پٔتِم پَتہٕ، نہ پَتہٕ پَتہٕ، یا شنکرا بَچہِ اوس تہٕ روٗد تہٕ طوٗفان ووٚتھ، بَچو أتھۍ سۭتۍ۔ پَتہٕ یُتھُے اَمہِ پَتہٕ کینٛہہ وقت گوٚو، أمِس گٔے مٲلِس ٹرانسفر ویجبیور۔ پَتہٕ چھِ اَتھ بیٛاکھ کَتھ کہِ ویجبیارِ اوٚتَتھ تام اوس وۄنۍ یہِ بَڑیومُت۔ أمِس اوس تھوڑا ناو تہِ درٛامُت۔ ویجبیارِ تہِ ووٚن أمِس اَکہِ دۄہ، اَتہِ اوس اَکھ چھمبَس پٮ۪ٹھ پَل۔ تَتھ چھِ وَنان یہِ شنکر پَل، وُنہِ تہِ چھُ سُہ تَتٮ۪تھ۔ دَپان، 2008 منٛز اوس سُہ مےٚ، میون اَکھ، اَتھ خٲطرٕ کوٚر نا مےٚ فون أکۍ بینکٕکۍ، اشوک خزانچِیَن۔ دوٚپُن، تۄہہِ چھا پَتہ، بہٕ اوسُس 2008 منٛز تور گوٚمُت، تَتہِ چھُ وُنہِ تَتھ پَلَس نا نِشانہٕ۔ تِم چھِ دَپان، ییٚمہِ سۭتۍ چھِ شنکرس ایکس، تَمہِ کہِ سۭتۍ چھِ یہِ۔ أمۍ یُتھُے أمِس ووٚنُکھ، أسۍ مانو تیٚلہِ چون، ژٕ چھُکھ سینٹ، ژٕ دِ پَنٕنۍ یہِ، أمِس ٲس نا مَکٕز ییٚتٮ۪تھ آسان، ژٕ دِ یہِ اَتھٕ دٲرِتھ ییٚتہِ پٮ۪ٹھ، اگر ژےٚ نِشانہٕ لَگی۔ وَنان أمۍ تُج یہِ مَکٕز، یہِ دِژ أمۍ اَتھ پَلَس دٲرِتھ۔ یہِ گٔے اَتھ چِپکِتھ۔ اَتھ تہٕ ووٚنُکھ، یہِ ہسا، اَتھ پیوٚو ناو، یہِ ہسا چھِ شینکرٕنۍ مَکٕز۔ اَکھ کہانی چھِ اَتٮ۪تھ تام۔ یہِ کہِ اَتٮ۪تھ۔ مگر بیٛاکھ ؤرشن چھُ اَتھ، یہِ کہانی چھِ وَنان اَتِکۍ یِم مُسلمان، یِم زَن چھِ، یہِ چھِ، اَتھ پٮ۪ٹھ چھُ واریاہو زَنیو نا کھوج کٔرمٕژ۔ پَتہٕ سُہ گٔے أمِس واپَس۔ یُتھُے یہِ ایٚکس آیہِ واپس أمۍ سٕنٛدِ کھۄنہِ منٛز۔ یہِ چھُ دوٚیِم اَتھ۔ تہٕ أمِس آیہِ اَمہِ دۄہ بیٚیہِ یہِ بھگؤتی، تٔمۍ ووٚن أمِس، "ژٕ چھُکھ غلط جایہِ، ژٕ چھُکھ اَکھ سینٹ، ژےٚ چھُ یہِ، ژٕ گژھ واپس توٚت ییٚتہِ ژٕ چھُکھ آمُت، مطلب سرینگر۔ ژٕ گژھ یہِ، تُہۍ گٔژھِو واپس کَنہِ کٔدل۔" وَنان یِم گٔے بیٚیہِ واپس، أمِس گٔے بیٚیہِ ریونیو اَتہِ پٮ۪ٹھ ٹرانسفر۔ پَتہٕ گٔے یِم کَنہِ کٔدلہٕ روٗدۍ نہٕ یِم، یِم گٔے زٲنہٕ کٔدل۔ تَتہِ میوٗل یہِ تٔمِس دَر صٲبَس چھَژٕ بَل۔ اچھا۔ تَتہِ میوٗل أمِس، دَپان تٔمۍ دَر صٲبَن چھُ أمِس پَتہٕ پَنُن گۄرمۄکھ ہیوٗ دیُتمُت۔ وَنان یہِ گوٚو تیوٗت مشہوٗر کہِ یُس مہاراجا ہری سِنٛگھ یُس اوس نا تَمہِ ساتہٕ ڈوگرا راجُک ٲخری اوس، سُہ آو أمِس نِش۔ أمِس اوس تیوٗتاہ ناو درٛامُت۔ تٔمۍ ووٚن أمِس، "ہے، ژٕ کَرُن اَکھ لٔڑکہٕ ایڈاپٹ۔ اچھا۔ بہٕ دِمَے ژےٚ تیوٗتاہ زٔمیٖن زِراعت کہِ یُتھ زَن چون ناو چَلہِ برونٛٹھ برونٛٹھ کُن۔" ہاں۔ مگر أمۍ مون نہٕ۔ ہاں۔ تٔمِس ٲسۍ پَنٕنۍ ؤزیٖر پٔزیٖر تِم سۭتۍ مہاراجَس۔ أمۍ اوس تٔمِس، دوٚپنَس، "مےٚ چھُنہٕ کٕہٕنۍ۔" دوٚپنَس، أمِس وَنیو کہِ ژٕ کَر، بہٕ ہسا بَناو چون، یہِ سا چھِنہ یِم یِتھ کٔنۍ تاج محل، کیٛاہ چھِ اَتھ وَنان؟ مانومٮ۪نٛٹ۔ مانومٮ۪نٛٹ حظ۔ مانومٮ۪نٛٹ ہیوٗ بَناو بہٕ چون، کہِ ژےٚ ہسا روزِ۔ أمۍ ووٚنُس، "مےٚ چھُنہٕ کِہیٖنۍ تہِ ضوٚرَتھ، بہٕ چھُس مَنہٕ کِنۍ سٔنیٖس، مےٚ سۭتۍ چھُنہٕ کِہیٖنۍ تہِ ضوٚرَتھ، ژٕ دِکھ نا مےٚ کِہیٖنۍ یہِ، مےٚ چھُ ییٚتی روزُن، ییٚتی پنٛنہِ جایہِ۔" یُس أمِس یہِ سۭتۍ اوس، تٔمۍ ووٚنُس، "یہِ چھُ شیکرٕنۍ مَکٕز، یہِ ہَلی نہٕ تہٕ ڈَلی نہٕ تہٕ پنٛنہِ نِش۔" بَنے یہِ، کھوٚت زیٚوِ پٮ۪ٹھ تیوٗت لوٗکَن، یہِ بَنے شیکرٕنۍ مَکٕز، شیکرٕنۍ۔ پَتہٕ ٲسۍ یِم سٲنۍ برٛدر ودر، یِم ٲسۍ کُنہِ ساتہٕ فادرَس سۭتۍ کَتھ کَران، سُہ اوسُکھ دَپان، "شینکرس ایکس۔" تۄہہِ چھُو مطلب زَن کہِ یُس ایڈمنٹ آسہِ، ایڈمنٹ یُس آسہِ، ہاں، مطلب چھِ یہِ پرٛژھ اَتہِ پٮ۪ٹھ گٔمٕژ، یہِ روٗز جٲری۔ بیٚیہِ شنکرٕنۍ مَکٕز، یہِ چھُنہٕ، أتھۍ پٮ۪ٹھ پیوٚو مےٚ یاد، ییٚمہِ ساتہٕ اَسہِ یہِ ترٛاسدی ؤژھ نا کٔشیٖرِ ہٕنٛز، تَمہِ ساتہٕ ٲسۍ أسۍ، بہٕ تہِ ٲسٕس تَمہِ ساتہٕ سرینگرٕ۔ تہٕ مےٚ کوٚر پَنُن، میون ماما جی، تِم ٲسۍ روزان برزٔلہِ، تِمَن کوٚر مےٚ فون، مےٚ دوٚپمَس، "کر چھُو نیرُن تۄہہِ؟" مےٚ گٔے یِتھ کٔنۍ، یِتھ کٔنۍ گوٚو اَسہِ ڈِسایڈ تہٕ أسۍ نیرو فلٲنۍ دۄہ۔ دوٚپُن، "ہَتٲے، بہٕ چھُسے شینکرٕنۍ مَکٕز، بہٕ نیرَے نہٕ، بہٕ چھُسے ییٚتی، بہٕ نیرَے نہٕ۔" مگر درٛاے تہِ نہٕ تِم پَتہٕ تَتہِ کِہیٖنۍ تہِ۔ پَتہٕ گٔے تِمَن طبیعت خراب تہٕ تِمَن پیوٚو نیرُن۔ دوٚپُن، "بہٕ چھُسے شینکرٕنۍ مَکٕز، بہٕ چھُسے ییٚتی، بہٕ نیرَے نہٕ۔" یہِ چھُ بَڑٕ عام سانہِ یَتھ منٛز، بَڑٕ پرٛچلِت پرٛژھ چھِ یہِ۔ سٮ۪ٹھاہ خۄش چھِ یہِ کران سارنٕے تہٕ اَتھ خٲطرٕ کٔرہو مےٚ یہِ، کَتہِ کَتہِ چھُ اَتھ یہِ ژار پوٚت، مطلب کینٛہہ نتہٕ کینٛہہ چھُ سۭتۍ آسان اٹیچ، یُس زن، ییٚمہِ کِنۍ زن یہِ پتہٕ نیران چھُ۔ یہِ بنیمٕژ کہِ تٔمۍ دِژ تٔمِس آفر، ہے ژٕ یہِ، مگر أمۍ ووٚن، "مےٚ گژھِ نہٕ کِہیٖنۍ تہِ، مےٚ ہسا چھُ ہلے نو ڈن، مےٚ ہسا چھُ پنُن بس۔" بس، بِلکُل۔ بنے شینکرٕنۍ مَکٕز۔ بِملا جی، وۄنۍ چھِنہ بوٗزتو، نٔوۍ نٔوۍ تیوہار چھِ یِوان، وُنہِ یی، وۄنۍ اَسہِ بُتھِ دیوالی یی، نوراترا یی، واریاہ واریاہ تیوہار چھِ یِوان بُتھِ بُتھِ، یِم زَن اَسہِ پننِس کٲشرِس پننِس چلنَس منٛز چھُ، نوریہہ چھُ، تَتھ پٮ۪ٹھ چھِ أسۍ نٔوۍ پَلو لگاوان۔ اچھا، تہٕ اَدٕ زَنانَن تہِ چھِ میلان نٔوۍ پَلو۔ وۄنۍ شُرٮ۪ن ہٕنٛز کَتھ چھِ، شُرٮ۪ن ہٕنٛز کَتھ چھِ یہِ کہِ پَنٕنۍ نٔوۍ پَلو لگٲوِتھ درٛاے شُرۍ۔ أسۍ ٲسۍ نیران گِنٛدنہِ۔ نیران گِنٛدنہِ تہٕ پننٮ۪ن پَلوَن وٕچھان، پَتہٕ وٕچھان دوٚیمہِ سٕنٛدٮ۪ن پَلوَن تہِ، أمِس کیُتھ چھُ۔ سٲری ٲسۍ کران کَتھ کَتھ تعریٖف۔ پننِسٕے پَلو، میونُے چھُ ساروی کھۄتہٕ جان۔ مےٚ چھِ کُنہِ جایہِ أنمٕژ، ییٚتہِ چھُ اوٚنمُت، یہِ دیُت مےٚ ماجہِ، یہِ دیُت مےٚ مٲلۍ، یہِ دیُت مےٚ ہُمۍ، یہِ دیُت مےٚ، یہِ چھُ مےٚ مامہٕ سُنٛد، یہِ چھُ، مگر پننُے یوت اوس تٔمِس کران خۄش۔ خۄش۔ اَمہِ سۭتۍ کہِ کۄس کَتھ درٛاے، کۄس پرٛژھ درٛاے اَتہِ؟ چھےٚ تہٕ چھما کٲنٛسہِ، مےٚ چھےٚ تہٕ بیٚیہِ ما کٲنٛسہِ۔ یہِ چھِ بھارتی جی، سٲنۍ کَتھٕے چھِ پرٛژھٕ۔ بِلکُل، بِلکُل۔ اگر نہٕ أسۍ اَتھ سَمجھو کہِ پَتہٕ ٲسۍ وَنان کہِ أمِس حظ چھُ یِتھُے گوٚمُت۔ چھےٚ تہٕ چھما کٲنٛسہِ، مےٚ چھےٚ تہٕ بیٚیہِ ما کٲنٛسہِ۔ گٔے یہِ پرٛچلِت، آیہِ یہِ ویوہارَس منٛز کہِ اَکھ چھُس بہٕ تہٕ بیٚیہِ اَکھ چھُ میون، میون، بیٚیہِ تہِ چھا کٲنٛسہِ۔ بس گٔے یہِ پرٛژھ جٲری۔ اَسہِ چھُ مطلب کیٛاہ ٹرٛیجر چھِ سٲنۍ، اگر مانو یہِ کٲشِر زبان کۭژاہ مٔدٕر تہٕ کۭژاہ چھِ جان۔ تہٕ یہِ چھِ رژھراوٕنۍ اَسہِ۔ وۄنۍ چلو وۄنۍ أسۍ چھِ یہِ رژھراونہٕ خٲطرَے کوٚر اَسہِ یہِ پروگرام شروٗع۔ کیازِ کہِ کَنَن ووٚنمو مےٚ تۄہہِ گۄڈٕنِکی لَٹہِ، کَنَن چھُ سارنٕے پیومُت، بوزان چھِ سٲری، مگر وۄنۍ یُس زَن یہِ وٮ۪ژھنٲوِتھ تِمَن أسۍ وَنان چھِ سارنٕے پننٮ۪ن بوزَن والٮ۪ن، پننٮ۪ن وٕچھَن والٮ۪ن چھِ أسۍ وٕنکیٚس وٮ۪ژھنٲوِتھ وَنان، یہِ روزِ سارنٕے یاد، یہِ روزِ سارنٕے یاد۔ مطلب شینکرٕنۍ مَکٕز آسہِ ساروٕے بوٗزمُت وٕنِس تام، مگر یہِ پٔتۍ کِنۍ کہانی یہِ بَنیومُت کَتیو پٮ۪ٹھ چھُ، مےٚ باسان آز بوزَن بھارتی جی واریاہ یہِ، واریاہَن تَرِ یہِ فِکرِ۔ بیٚیہِ تہِ چھو تۄہہِ اَکھ پرٛژھ پٔتۍ کِنۍ کہانی ہٮ۪تھ أنمٕژ۔ کوہنہٕ مشق چھِ بھارتی جی، تۄہہِ چھِ پتہ کہِ غُربت ٲس برونٛٹھ۔ ہاں۔ یِم آسہٕ أزِکۍ ایونیوز ٲسۍ نہٕ، یہِ امیٖری ٲس نہٕ، موبایل ٲسۍ نہٕ، لیپ ٹاپ ٲسۍ نہٕ، یہِ ما اوس؟ اکھ پرون سیٚزر پزر اوس۔ سیٚزر پزر اوس۔ غُربت ٲس ساروی کھۄتہٕ بَڑِ پاے، غُربت، ایکسپوجر اوس نہٕ۔ ہاں، ہاں۔ تَتہِ کیٛاہ ٲسۍ، أسۍ کیٛاہ ٲسۍ کران؟ وۄنۍ اوس بَچَس پڑھٲے شروٗع کران، أسۍ ٲسۍ نہٕ مَشکہِ پٮ۪ٹھ کران۔ مَشِک اَنان، پَتہٕ ٲسۍ مَشِک اَنان، سٮ۪پھ اَنان، پَتہٕ دَوٲلۍ ترٛاوان۔ سٮ۪پھ اَنان، تَتھ منٛز بیٚیہِ ٲسۍ بَناوان یِمہٕ ماجہِ بِچارِ پنٛنٮ۪ن پرٛانٮ۪ن دھوتٮ۪ن یِوان چُنین وُنین سۄ دَجہِ ہن ململہِ ہٕنٛز۔ ڈسٹر۔ سُہ گٔیو ڈسٹر۔ لیٖکھِو، نہ مِٹٲیِو، نہ ہنٲیِو تہٕ بیٚیہِ لیٖکھُن أتھۍ پٮ۪ٹھ۔ کیٛازِکہِ پونٛسہٕ اوس نہٕ تِمن، آز چھِ یوٗز اینڈ تھرٛو۔ ہاں۔ کاپی گٔے، پٮ۪ن مۄکلیو، دیُت دٲرِتھ۔ دٲرِتھ، ہاں۔ مۄکلے چھِ، کیٛازِکہِ آز چھُ پونٛسہٕ اَسہِ نِش، وُپھوٗر پونٛسہٕ۔ تَمہِ ساتہٕ اوس نہٕ، وۄنۍ ٲسۍ أسۍ أمۍ سُنٛد اَتھٕ کَڑان اَتھ مَشکہِ پٮ۪ٹھ۔ دَران کِتھ کٔنۍ اوس؟ بیٚیہِ کۭژاہ ٲس ہینڈ رایٹِنٛگ لیکھُن، کۭژاہ ٲس جان آسان؟ اوس دَران اَتھ پٮ۪ٹھ یہِ اَتھٕ۔ گوٚو سُہ اوس ٹرینڈ گژھان ایکسپٲرٹ۔ یہِ مَشِک لیٖکھ لیٖکھ، یہِ مَشِک لیٖکھ لیٖکھ۔ وۄنۍ چھِ أسۍ یہِ کُہنہٕ مَشِک کٔمِس چھِ أسۍ وَنان؟ کانٛہہ تہِ یُس پننِس فیٖلڈَس منٛز ایکسپٲرٹ آسہِ۔ ایکسپٲرٹ نیرِ، ہاں۔ آ، یُس نا سٮ۪ٹھاہ مہارت پاوِ پننِس فیٖلڈَس منٛز، أسۍ چھِ وَنان، ہے، یہِ چھُ کُہنہٕ مَشِک۔ ہاں۔ یہِ کُہنہٕ مَشِک پرٛژھ چھِ أسۍ جنرلی کران لِٹرری پٔرسنن ہٕنٛدِ خٲطرٕ، یِم زَن رایٹٲرٕس آسَن، غزل لیکھان آسہِ، نظم لیکھان آسہِ، یا کینٛہہ تہِ چیٖز آسہِ، کانٛہہ تہِ صنفہِ منٛز آسہِ لیکھان، أسۍ چھِ وَنان، ہے، سُہ چھُ کُہنہٕ مَشِک لیکھان۔ تہٕ اَمہِ سۭتۍ چھُ اکھ اکھ شعر سۄنَر کٲنٛٹَس پٮ۪ٹھ توٗلِتھ۔ بِلکُل، کیٛازِکہِ لِکھٲرۍ چھِو تُہۍ پانہٕ تہِ۔ اس لیے چھَو تۄہہِ یہِ پرٛژھ ٲسوٕ تۄہہِ بِلکُل ضروٗری یہِ وَنٕنۍ۔ یہِ ٲس مےٚ ضروٗری وَنٕنۍ۔ یہِ کُہنہٕ مَشِک ٲخٕر آو تہٕ آو کَتہِ؟ ہاں۔ کیٛازِکہِ مےٚ تہِ چھِ یہِ بوٗزمٕژ أتِتھٕے۔ ہاں۔ ییٚمہِ ساتہٕ بہٕ نوکری منٛز ٲسٕس، تیٚلہِ کَتہِ ٲس یِوان پرٛژھُن۔ ہاں، بِلکُل۔ مگر پَتہٕ یُتھُے وۄنۍ اَتھ کُن لٔجِس، اَتہِ ٲسۍ وَنان یِم پھلٲنۍ، ہے، کُہنہٕ مَشِک، ہے، کُہنہٕ مَشِک۔ پَتہٕ پرٛژھ مےٚ أکِس، ہے، مےٚ ؤنۍ تو مَرٕ، یہِ کُہنہٕ مَشِک گوٚو کیٛاہ؟ اَتہِ درٛاو مےٚ یہِ کُہنہٕ مَشِک ہسا چھِ یِتھ پٲٹھۍ۔ ہاں، ہاں، بِلکُل۔ پننِس فیٖلڈَس منٛز مہارت ییٚمۍ آسہِ کٔرمٕژ یہِ، تٔمِس چھِ وَنان، ہے، سُہ چھُ کُہنہٕ مَشِک۔ کُہنہٕ مَشِک رایٹر، کُہنہٕ مَشِک سٹوری، کُنہِ تہِ فیٖلڈَس منٛز، کُنہِ تہِ فیٖلڈَس منٛز یُس ایکسپٲرٹ آسہِ، یہِ آسہِ، تٔمِس چھِ وَنان، یہِ ہسا چھُ۔ شُکریہ، شُکریہ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ بِملا جی۔ تُہۍ تہِ روٗزِو وٕچھان سون یہِ پرٛژھٕ کُل۔ کٔرِو لایک، شیئر، سبسکرائب۔ یہِ چھُنہٕ یہِ صرف أسۍ بیٚہمو تۄہہِ برونٛہہ کنہِ کَتھ باتھ کرنہٕ خٲطرٕ، نہ، اَتھ چھِ پٔتۍ کِنۍ آسان محنت تہِ لٔجمٕژ۔ تہٕ سۄ محنت چھِ أسۍ تۄہہِ تام واتناوان، تہٕ اس لیے پَزِ تۄہہِ تہِ اَتھ برونٛہہ کُن پَکناوُن۔ دِیِو اِجازت۔ نمسکار۔